ژےٚ گٔیی غلطی، چلو بوٗزُتھ ژےٚ، بہٕ چھُس دپان ژٕ کَتھ ژھۄپہٕ کٔرِتھ توب، یِنہٕ شیرِڈ ذٔریعہٕ کٲنٛسہِ ترٛایَکھ، یِنہٕ وَٹٕس ایپَس پٮ۪ٹھ کٲنٛسہِ سوزَکھ، نا میٛانہِ جگر گوشہ، یوٚتانۍ نہٕ گرُپَن منٛز برونٛٹھ پَکہِ، یہِ چھُ جُرُم ژےٚ، ڈیٹ کیٖپٕز نو کیلنڈر، ژٕ مَرکھ اچانک، گۄڈٕ رُت نہ چالو، یِہے کیاہ گژھِ سرکٔشی. وٕچھو وَٹٕس ایپَس چھِ سٹیٹس سٲری کھالان، بہٕ کیاہ کَرٕ اِشارن منٛز کَتھ، یہِ سارنٕے پاے چھنا، وَٹٕس ایپ سٹیٹس یہِ چھُ مولوی صٲبن تہِ پاے، یہِ چھُ عامن تہِ پاے، وۄنۍ کیازِ لگہِ کانٛہہ کَرُن آسہِ تہِ ہے سُہ کیاہ گوٚو سٹیٹس، یہِ سارنٕے پاے، اتھ منٛز چھُنہٕ ڈراما لاگُن، کھولُن سٹیٹس، أمِس چھُ کَنٹیکٹ ہَتھ، أمۍ کھول رِکاڈ شاٹ 30 سیکنڈن، بوٗز نہ ہَتو نفرو گۄنکس، کٲنٛسہِ زَن نہٕ آسہِ ہا موٗڈ بوزنَس، مگر ییٚمہِ دوٚپُس نہ ژٕ بوز، اور ہُتہِ دوٚپمَس سٹیٹس، سٹیٹس گوٚو میری پہچان، ییٚمہِ دوٚپ ژٕ دیکھو مےٚ یہی،